بسم اللہ الرحمن الرحیم۔ Class fourth, subject general science, lesson number 4, animals living everywhere. Animals living everywhere. بچو، پٔتمِس لیسنس منٛز پَریو اَسہِ plants living everywhere. Lesson number 2 اوس سُہ۔ یہِ چھُ لیسن نمبر 4۔ لیسن نمبر 3 پوٚر اَسہِ ویٖڈیوَنٕے منٛز۔ لیسن نمبر 4 چھُ U2 منٛز یِوان۔ تہٕ أسۍ پَرو یَتھ منٛز، یِتھ کٔنۍ اَسہِ ہُتہِ پوٚر اَسہِ پلانٹس لِوِنٛگ ایوری ویر۔ تَتھ منٛز وٕچھ اَسہِ زٔمیٖنَس پٮ۪ٹھ چھِ ڈِفرَنٛٹ کَنڈِشَنٕز آسان، ڈِفرَنٛٹ ماحول آسان۔ تِمَن ماحولَن منٛز چھِ روزان پرٛٮ۪تھ جایہِ پلانٹس۔ یِتھَے کٔنۍ چھِ زٔمیٖنَس پٮ۪ٹھ روزان اینِمٕلز سارنٕے ماحولَن منٛز۔ مثلاً کُنہِ جایہِ چھُ خۄشکی لینڈَس پٮ۪ٹھ، کُنہِ جایہِ چھُ آب، کُنہِ جایہِ چھُ سرد علاقہٕ، کُنہِ جایہِ چھُ گرم علاقہٕ، ڈیزٲرٹ چھُ، سارنٕے جایَن چھِ اینِمٕلز روزان۔ یَتھ منٛز پَرو أسۍ تی۔ کٔرِو پَنٕنۍ کِتاب، تھٲیِو نظر برٛونٛہہ کَنٮ۪تھ، بہٕ تہِ پَران کِتابہِ پٮ۪ٹھَے۔ Different types of animals live on our planet, the earth. مُختٔلِف قٕسمَن ہٕنٛدۍ اینِمٕل چھِ روزان زٔمیٖنَس پٮ۪ٹھ۔ Animals of 70,000 types are found in our country, India. ہِندُستانسٕے یوت منٛز چھِ یِوان وٕچھنہٕ 70,000 قٕسٕم اینِمٕلَن۔ These animals live in different conditions. Some live on land, some live on trees, others live in water. گوٚو کَتھ منٛز چھِ یِم روزان؟ زٔمیٖنَس پٮ۪ٹھ تہِ، کُلٮ۪ن پٮ۪ٹھ تہِ، آبَس منٛز تہِ۔ Some others are parasites. تہٕ کینٛہہ چھِ آسان پیراسایٹ۔ پیراسایٹ گوٚو سُہ یُس پَنُن غذا آسہِ بیٚکہِ سٕنٛدِ پٮ۪ٹھ حٲصِل کَران، تٔمِس آسہِ نۄقصان واتناوان، یعنی کہِ تٔمِس آسہِ نِوان غذا۔ They are able to meet their demands of shelter, food and reproduction in these surroundings. ییٚتہِ نَسَن یِم روزان آسَن، أتی نَسَن آسَن یِمَن گژھان پَنٕنۍ زِندگی ہٕنٛز ضروٗریات پوٗرٕ۔ مثلاً شَلٹَر، روزُن، یہِ جاے آسَن پرٛووایڈ کَران شَلٹَر، بیٚیہِ آسہِ کَران غذا تہٕ بیٚیہِ آسَن رِپرٛوڈَکشَن تہِ، پَنٕنۍ جَنریشَن تہِ آسَن أتی نَسَن ہٮ۪کان بَنٲیِتھ نوٚو نوٚو۔ Moreover, they have adjusted to these surroundings by developing suitable characters. أتھۍ ماحولَس منٛز ییٚتہِ یِم روزان آسَن، یِمَن آسَن ضروٗری ڈیولپ گٔمٕتۍ کینٛہہ خاص کریکٹٲرٕس، یُس یِمَن سپورٹ آسان کَران اَتھ ماحولَس منٛز زِندٕ روزنہٕ خٲطرٕ۔ مثلاً، the difficult process of adjustment, development of suitable characters that improves the chances of survival is called adapting. کُنہِ خاص ماحولَس منٛز روزنہٕ خٲطرٕ چھُ یِمَن آسان کینٛہہ خاص کریکٹر ڈیولپ آسان گٔمٕتۍ، بَنٲومٕتۍ آسان۔ تَمہِ سۭتۍ کیٛاہ چھُ یِمَن میلان؟ یِمَن چھُ میلان اَتھ ماحولَس منٛز سپورٹ، کَمیُک؟ زِندٕ روزنہٕ خٲطرٕ زیادٕ زیادٕ زیادٕ۔ تَتھ چھِ وَنان ایڈاپٹِنٛگ۔ یعنی کہِ کُنہِ خاص ماحولَس منٛز ایڈجسٹ گژھنہٕ خٲطرٕ چھِ یِمَن کینٛہہ خاص کریکٹر ڈیولپ گژھان، بَنان، سُہ چھُ یِمَن اِمپرٛوٗ کَران، سپورٹ کَران اَتھ ماحولَس منٛز زِندٕ روزنہٕ خٲطرٕ۔ These suitable characters are called adaptations. یِمنٕے کریکٹرن چھِ وَنان adaptation. These adaptations generally are، کیٛاہ کیٛاہ ہیٚکہِ ٲسِتھ یہِ adaptation? The body features, body features. اَتھ منٛز چھِ یِوان مُختٔلِف باڈی ڈِزاینٕز، شیپ تہِ وٕچھو أسۍ، سایز تہِ وٕچھو أسۍ، الگ الگ باڈی فیٖچٲرٕس چھِ وٕچھان أسۍ۔ مثلاً أسۍ چھِ وٕچھان آبَس منٛز پَکنہٕ خٲطرٕ یُس آسہِ، آبَس منٛز چھِ روزان اینِمٕل، أمۍ سٕنٛز باڈی شیپ کِژھ چھِ، یہِ کیُتھ چھُ۔ أسۍ چھِ وٕچھان گاڈ، أمِس چھِ بٕتھِ آسان ہیڈ ٹِپ، پَتہٕ چھُ آسان منٛزباگ چھُ آسان یہِ کھُلہٕ تہٕ بٕتھِ پَتہٕ چھُ آسان پَتہٕ ٹیل۔ یا یِتھَے کٔنۍ چھِ آسان بٲڈٕس، یِمَن چھُ آسان ہوا مٔنٛزۍ پَکُن، یِمَن چھِ بٕتھِ آسان ژوٗنٛز، بیٖک، منٛزٕ کِژھ چھِ باڈی آسان تہٕ ٹیل کِژھ چھُ آسان۔ گوٚو یہِ چھُ ہوا منٛز پَکنہٕ خٲطرٕ یِمَن سپورٹ کَران۔ یِتھَے کٔنۍ چھِ گاڈَن آبَس منٛز، اَتھ چھِ وَنان باڈی فیٖچٲرٕس۔ فُڈ ہیبِٹٕس، غذا کھٮ۪نٕکۍ طریٖقہٕ، عادت، and way to protect themselves from the enemies. گوٚو اَمہِ حِسابہٕ ترٛیٚیِم قٕسٕم کیٛاہ چھُ؟ Way to protect themselves from enemies. بیٚیہِ کِتھ کٔنۍ چھِ یِم پَنُن پان بَچاوان کٕمَن؟ اینِمیٖزو نِش، دُشمَنو نِش۔ گوٚو اَمہِ خٲطرٕ تہِ آسان کینٛہہ خاص کریکٹر یِمَن ڈیولپ گٔمٕتۍ، پَنُن پان بَچاوُن کٕمَن نِش؟ اینِمیٖزو نِش۔ اینِمیٖز گٔے دُشمَن۔ مثلاً کٲنٛسہِ چھِ آسان ہارنٕز، کٲنٛسہِ چھِ پویزن آسان، مُختٔلِف قٕسمَن ہٕنٛدۍ کریکٹر چھِ گژھان ڈیولپ یِمَن اینِمٕلَن منٛز۔ تِم چھِ یِمَن سپورٹ کَران پنٛنٮ۪ن دُشمَنن نِش بَچنہٕ خٲطرٕ۔ When animals fail to adjust to their surroundings, they either die or shift to other places that suit them. ییٚمہِ ساتہٕ اَکھ اَنِمٕل فیل چھُ گژھان کُنہِ ماحولَس منٛز روزنہٕ خٲطرٕ، یعنی کہِ یہِ چھُنہٕ ہٮ۪کان اَتھ منٛز روٗزِتھ زِندٕ۔ أمِس چھِ اَکہِ اَندٕ دُشمَن تہِ آسان، اَکہِ اَندٕ چھُنہٕ أمِس فُڈ تہِ، یُس أمِس پانَس، یُس یہِ یوٗز ہیٚکہِ کٔرِتھ، سُہ چھُس نہٕ ایٚولیبٕل کِہیٖنۍ۔ دوٚیِم، أمِس چھِ ایٚنِمیٖز تہِ آسان۔ گوٚو، مُختٔلِف قٕسمَن ہٕنٛدۍ یِم أمِس پرٛابلِمٕز کرٛیٹ چھِ گژھان، یہِ چھُنہٕ تِمَن چَلینٛج ہٮ۪کان کٔرِتھ، یہِ چھُنہٕ فایِٹ ہٮ۪کان تِمَن سۭتۍ کٔرِتھ کِہیٖنۍ۔ یا تہِ گژھِ أمِس پَتہٕ تَمہِ سۭتۍ ڈیتھ یا مَرِ اَنٛدِ، اور یا چھُ پٮ۪وان أمِس اَمہِ جایہِ پٮ۪ٹھ گژھُن بیٚکِس جایہِ، ژَلُن پٮ۪وان اَتہِ ییٚتہِ نَسَن یِم چیٖز ہٮ۪کہِ نہٕ، ییٚتہِ نَسَن یِم پرٛابلِم ہٮ۪کَن یہِ فیس کٔرِتھ کہِ تَتہِ نَسَن آسہِ أمِس ماحول تیُتھ یُس أمِس سَپوٹِنٛگ آسہِ، تیٚلہِ ہٮ۪کہِ یہِ تَتہِ نَسَن تہِ زِندٕ روٗزِتھ۔ گوٚو، ضروٗری چھِ تیٚلہِ ایڈجسٹمٮ۪نٛٹ کرنہٕ خٲطرٕ یِمَن کینٛہہ خاص کریکٹٲرٕس پٮ۪وان ڈٮ۪ولَپ کَرٕنۍ، تِمنٕے چھِ وَنان تیٚلہِ adaptations. These adaptations may develop for adjustment, adjust گژھنہٕ خٲطرٕ with surroundings, for food, for protection. گوٚو، فُڈ خٲطرٕ تہِ چھِ ضروٗری ایڈاپٹیشن، اَمہِ پَتہٕ for protection. Adaptations for living place. گۄڈٕنیُک پَرو أسۍ ییٚلہِ یَتھ منٛز ایڈاپٹیشنز فار لِوِنٛگ پلیس۔ وٕچھو، گۄڈٕنیُک پویِنٛٹ چھُ، ییٚتہِ نَس اَکھ اَنِمٕل روزان چھُ، یہِ اَمہِ خٲطرٕ تہِ چھِ ایڈاپٹیشنز آسان، یعنی کہِ اَمہِ خٲطرٕ یہِ جاے یُس یہِ سِلیکٹ کَران چھُ، ییٚتہِ نَس روزان چھُ، أسۍ وٕچھو اَمہِ خٲطرٕ کیٛاہ کیٛاہ چھُ آسان أمِس۔ Adaptations for living place. Animals live in hot deserts, cold mountains, plains, trees and water. Animal چھِ روزان یِمَن جایَن، مثلاً ڈیزٲرٹَس منٛز، ڈیزٲرٹ چھِ پَیی، ڈیزٲرٹ گوٚو چھُ ہاٹ آسان، گرم آسان، تَتہِ چھُ آب تہِ آسان کَم، تَتہِ چھِ گرمی آسان اورٕ زیادٕ، یورٕ چھِ سٮ۪کھ آسان۔ یِم ترٛےٚ خاص کریکٹر چھِ آسان ڈیزٲرٹَس منٛز۔ کولڈ ماوُنٹینٕز، ییٚتہِ ماوُنٹین چھِ، پہاڑ چھِ آسان، تَتہِ چھِ سردی آسان۔ پلینٕز، پلینٕز چھُ اَصٕل اَکھ سپوٹِنٛگ آسان۔ ٹرٛیٖز، کُلٮ۪ن پٮ۪ٹھ تہِ چھِ روزان اینِمٕلز، اینڈ واٹر، آبَس منٛز تہِ چھِ روزان۔ یِم مُختٔلِف جایہِ ییٚتٮ۪ن ہسا اینِمٕل چھِ زِندٕ روزان۔ The place where they live is called their habitat. وۄنۍ ییٚتٮ۪ن ہسا اَکھ اینِمٕل روزان چھُ، تَتھ چھُ وَنان تٔمۍ سُنٛد habitat. We can make five groups according to their habitat. کٔژ بَناوو أسۍ؟ پانٛژھ group according to their habitat, یعنی کہِ روزن جایہِ ہٕنٛدِس بُنیادَس پٮ۪ٹھ چھِ اینِمٕلَن پانٛژھ قٕسٕم۔ گۄڈٕنیُک قٕسٕم چھُ ٹیرِسٹرٛیل اینِمٕلٕز۔ ٹیرِسٹرٛیل اینِمٕلٕز گٔے تِمہٕ یِمہٕ لینٛڈَس پٮ۪ٹھ آسان روزان، یا وَنوکھ لینٛڈ اینِمٕلٕز تہِ۔ Animals that live on the ground all the time are called terrestrial animals. تِم اینِمٕل یِم ہمیشہِ آسان روزان زٔمیٖنسٕے پٮ۪ٹھ، لینٛڈسٕے پٮ۪ٹھ، گرٛاوُنٛڈَسٕے پٮ۪ٹھ، تِمَن چھُ وَنان ٹیرِسٹرٛیل اینِمٕلٕز۔ یعنی کہِ یِمَن چھَنہٕ یہِ صلٲحیت کہِ یِم ہٮ۪کَن آبَس منٛز زِندٕ روٗزِتھ۔ مثلاً اِنسان چھُ روزان زٔمیٖنَس پٮ۪ٹھ، اگر یہِ آبَس منٛز گژھِ، یہِ چھُ مَران تَتہِ نَسَن۔ گوٚو أسۍ وَنو اِنسان چھُ آسان ٹیرِسٹرٛیل اینِمٕل۔ یِتھَے کٔنۍ چھِ شیٖپ، یِتھَے کٔنۍ چھِ کَو۔ اگر یہِ آبسٕے منٛز روزِ، نیچرلی یہِ ہیٚکہِ نہٕ تَتہِ زِندٕ روٗزِتھ کینٛہہ۔ گوٚو أسۍ وَنو تیٚلہِ أمۍ سٕنٛز ایڈجسٹمٮ۪نٛٹ، أمۍ سٕنٛز یُس یہِ ہیبِٹیٹ چھُ، یہِ چھِ لینٛڈ۔ گوٚو شیٖپ یا کَو یا ہارس یا مین، یہِ چھُ اَکھ ٹیرِسٹرٛیل اینِمٕل۔ یِمَن کیٛاہ چھِ آسان؟ They have large legs to walk or run. یِمَن چھِ آسان زیچھِ زنٛگہٕ۔ کَمہِ خٲطرٕ؟ پَکنہٕ خٲطرٕ۔ تُہۍ وٕچھِو ہیوٗمَن بیٖنٛگسَن تہِ چھِ لیگٕس آسان، ہارس چھِ لیگٕس آسان، جِرافی وٕچھِو تُہۍ، ایلِفٮ۪نٛٹ وٕچھِو تُہۍ، سارنٕے چھِ لیگٕس آسان۔ گوٚو یِم زٔمیٖنَس پٮ۪ٹھ اینِمٕلٕز آسان چھِ، یِمَن چھِ آسان لیگٕس۔ یہِ چھُ یِم خاص کریکٹر آسان، فیٖچر آسان۔ Animals like snakes that do not have legs to walk or run have scales to help them crawl. تہٕ کینٛہہ چھِ اَتھ منٛز تہِ آسان یِمَن لیگٕس تہِ چھِ ہٮ۪کان ٲسِتھ۔ مثلاً سنیکٕس چھِ آسان، تِمَن چھِ نہٕ لیگٕس آسان، تِمَن چھِ آسان باڈی أنٛدۍ أنٛدۍ سکیلٕز، تِم بَٹَن ہی آسان، تِم چھِ تِمَن ہیلپ کَران پَکنَس منٛز۔ They have lungs to breathe air. اَمہِ پَتہٕ دوٚیِم ایڈاپٹیشَن، یِمَن چھِ آسان، یِم لینٛڈ اینِمٕلٕز چھِ آسان، ٹیرِسٹرٛیل اینِمٕلٕز چھِ آسان، یِمَن چھِ آسان ہوا نِنہٕ خٲطرٕ لنٛگٕس۔ مثلاً اَسہِ چھِ ہوا منٛز پٮ۪وان آکسیجن نیُن، یُس تہِ کانٛہہ اینِمٕل آسہِ، تٔمِس چھُ آکسیجن ضروٗرت۔ گوٚو اَسہِ چھِ آکسیجن آسان ہواہَس منٛز ایویلیبٕل۔ گوٚو اَسہِ چھِ لنٛگٕس آسان، شوٗش آسان، یُس اَسہِ ہوا منٛز آکسیجن چھُ ایبزارب کران۔ And well developed sense organs. بیٛاکھ چیٖز چھُ آسان یِمَن، یِمَن چھُ آسان سٮ۪نٕس آرگَنٕز۔ کٕمَن؟ Land animals. Sense organs چھِ آسان اینِمٕلَن منٛز five: eyes, ears, nose, skin, tongue. کیٛازِ چھُکھ آسان؟ ٹُو فاینٛڈ فُڈ، پَنُن غذا ژھانٛڈنہٕ خٲطرٕ۔ مثلاً وٕچھان چھِ أچھو سۭتۍ یِم پَنُن غذا کَپٲرۍ چھُ، یا کینٛہہ ہَن اینِمٕلَن منٛز چھِ یِوان مُشکہٕ سۭتۍ اَتھِ سون غذا کَپٲرۍ چھُ، یِم چھِ تَپٲری دوران۔ اینڈ سیفٹی اور ڈینجر، بیٚیہِ پَنٕنۍ جاے، سیف جاے کُن پَکان، یا اور ڈینجر نِش بَچنہٕ خٲطرٕ۔ ییٚمہِ اَندٕ چھُ ڈینجر، ییٚمہِ اَندٕ چھِ سیف جاے، أسۍ گژھو پَنٕنٮ۪ن تَتھ جایہِ ییٚتٮ۪ن زَن سیفٹی آسہِ۔ Animals living in cold places like sheep, rabbits and polar bears have thick skin to keep them warm. یِم اینِمٕل چھُ آسان، یِم سرد علاقن منٛز چھِ روزان، تِمن چھُ آسان تھِک سِکِن، یُس تِمن ہیٚلٕپ چھُ کران اَتھ سرد علاقس منٛز روزنہٕ خٲطرٕ۔ مثلاً، اَتہِ چھِ سردی آسان، یِمن آسہِ ضروٗری سِکِن آسہِ، اَتھ منٛز آسہِ فر تہِ پٮ۪ٹھٕ۔ مثلاً، شیٖپس چھُ ووٗل آسان، ریبِٹس تہِ چھِ ووٗل آسان، یِتھَے کٔنۍ پولر بیئرس چھِ وٕچھان أسۍ، تَتھ چھِ پٮ۪ٹھٕ فر آسان۔ سُہ چھُ تِمن ہیٚلٕپ کران اَتھ سردی منٛز روزنہٕ خٲطرٕ، اَمہِ سۭتۍ چھِ یِم روزان وارٕم، گرم روزان۔ Desert animals have thick skin to protect them from the sun. یِتھَے کٔنۍ یِم ڈیزٲرٹَس منٛز چھِ روزان، تِمَن تہِ گژھِ سِکِن آسُن تھِک، یُس تِمَن پرٛوٹیکٹ کَرِ گرمی نِش۔ اگر تِمَن تھِن آسہِ سِکِن تہٕ تِمَن گژھن بٔرٕن، تِم دَزَن تاپہٕ سۭتۍ۔ گوٚو، تِمَن گژھِ تھِک آسُن کوٹِنٛگ پٮ۪ٹھ، یُس تِمَن پرٛوٹیکٹ کَرِ گرمی نِش۔ Camels have broad feet with thick pads. وٕچھِو، کیمٕل چھُ اَکھ ڈیزٲرٹ اینِمٕل، شِپ آف ڈیزٲرٹ چھِ وَنان أمِس۔ أمِس چھِ ایڈاپٹیشَن گٔمٕژ، یہِ چھِ ہٮ۪کان روٗزِتھ زِندٕ صرف أتھۍ ماحولَس منٛز، یعنی کہِ ڈیزٲرٹَس منٛز۔ ڈیزٲرٹَس منٛز چھُ گۄڈٕنِچی ووٚن مےٚ، اَتہِ چھِ گرمی آسان زیادٕ، دوٚیِم چھُ آسان اَتہِ آبٕچ کٔمی، شارٹیج، سِکیرسِٹی آف واٹَر چھُ آسان۔ بیٚیہِ کیٛاہ چھُ آسان؟ بۄنہٕ چھِ یَپٲرۍ زٔمیٖن چھِ آسان اَمِچ سٮ۪کھ، یہِ چھِ آسان سٮ۪کھٕے یٲژ، سٮ۪کھ چھِ زیادٕ تَتان گرمہِ سۭتۍ۔ گوٚو، یُس اینِمٕل اَتٮ۪ن آسان روزِ، أمِس چھِ یِم ترٛٮ۪نوَے چیلینجز فیس کَرٕنۍ۔ گۄڈٕنٮ۪تھ گرمی، دوٚیِم آبٕچ یہِ شارٹیج، یہِ تہِ چھُس ٹالریٹ کَرُن، برداشت کَرٕنۍ۔ یہِ گژھِ واریاہ کٲلۍ ہٮ۪کُن ترٛیش چٮ۪تھ۔ بیٛاکھ پویِنٛٹ، أمِس چھِ سیٚکہِ مٔنٛزۍ پَکُن، أمِس گژھن تِتھۍ کھۄر آسٕنۍ، یُس أمِس سپوٹ کران۔ Camels have broad feet with thick pads. یُس کیمٕل آسان چھِ، أمِس چھِ ضروٗری ایڈجسٹمٮ۪نٛٹ گٔمٕژ، أمِس چھِ ایڈاپٹیشَن گٔمٕژ اَتہِ نَسَن۔ أمِس چھِ کیٛاہ چھِ آسان کھۄر، أمِس چھِ برٛاڈ فیٖٹ آسان، کھۄر آسان برٛاڈ، کھُلہٕ آسان، وِتھ تھِک پیڈٕس۔ بیٚیہِ چھِ یِم پیڈٕس آسان چھِ، یِمَن کیٛاہ وَنو أسۍ، یِمَن پَڈَر، یِم کیٛاہ چھِ آسان؟ تھِک، موٚٹۍ آسان۔ تِکیٛازِ یِم تَتہِ سیٚکہِ پیٚٹھۍ پَکان چھِ یِم، اگر یِمَن یِم آسان کَمٕے آسان، تٕنہِ آسان، تھِن آسان، کہِ یِم اور واتہِ ہے یہِ تَژَر سیٚکہِ ہُنٛد، یِمَن تہِ گژھان یِم بٔرٕن۔ گوٚو، یِمَن چھِ قۄدرَتَن تھٲومٕتۍ تیٚلہِ تھِک، موٚٹۍ۔ تیٚلہِ چھِ ہٮ۪کان تِم تَمہِ سیٚکہِ منٛز پٔکِتھ۔ These spread out as a camel walks. ییٚمہِ ساتَن یہِ اَمہِ سیٚکہِ منٛز پَکان چھِ، أمۍ سٕنٛدۍ یِم کھۄر چھِ بَڑان، پھٔہلان، یِم چھِ اَتھ سیٚکہِ منٛز گژھان بنٛد۔ کیٛازِ؟ اَمہِ سۭتۍ چھِ أمِس میلان سپوٹ پَکنہٕ خٲطرٕ۔ یعنی کہِ these spread out as a camel walks. Broad feet and pads make it easy to walk on the desert sand. یہِ کھُلہٕ کھۄر آسُن، یہِ بیٚیہِ تھِک پیڈٕس، أمِس چھِ یِم سپوٹ کران، تیٚلہِ چھِ ہٮ۪کان آرام سان پٔکِتھ اَمہِ تَتہِ سیٚکہِ مٔنٛزۍ۔ دوٚیِم قٕسٕم اینِمَلَن ہُنٛد، یِمَن چھِ وَنان ایکویٹِک اینِمَلٕز۔ ایکویٹِک اینِمَلٕز گٔے تِم اینِمَل یِم روزان چھِ کَتہِ؟ یِم روزان چھِ آبَس منٛز، تِمَن چھِ وَنان aquatic animals. Animals living in water are called aquatic animals. آبَس منٛز یِم اینِمَل روزان چھِ، یِمَن چھِ وَنان ایکویٹِک اینِمَلٕز۔ مثلاً، فِش چھِ، کریب چھِ، یِتھَے کٔنۍ چھِ turtles. Fish, turtles and crabs are aquatic animals. Fish swim with the help of fins. ضروٗری اینِمَلَن چھِ اَکھ خاص پہچان آسان۔ اینِمَل چھُنہٕ أکسٕے جایہِ روزان کینٛہہ، کُلٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ اینِمَل یُس تہِ آسان چھُ، سُہ چھُ پَکان اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ۔ کَمہِ خٲطرٕ؟ پَنُن غذا ژھانٛڈنہٕ خٲطرٕ۔ تَوَے چھِ اینِمَل پَکان اورٕ یورٕ، یعنی کہِ پَنُن غذا ژھانٛڈنہٕ خٲطرٕ چھِ اینِمَل اورٕ یورٕ پَکان۔ تہٕ یِمو آبَس منٛز اینِمَل چھِ، تِمَن چھُ آسان ضروٗری پَکُن، پَنُن غذا چھُکھ ژھانٛڈُن۔ تِم کِتھ کٔنۍ چھِ پَکان؟ تِمَن چھےٚ یی نہٕ لیگٕس آسان، لیگٕس چھِ آسان تِمَن یِم زٔمیٖنَس پٮ۪ٹھ چھِ آسان۔ گوٚو، یِم آبَس منٛز اینِمَل چھِ آسان، یِمَن چھِ آسان یا فِنٕز، یِم یِمَن لۄکچہِ تِم پَکھ چھِ آسان، تِمَن چھِ وَنان فِنٕز۔ گوٚو، یِم چھِ یِموٕے سۭتۍ پَکان۔ Turtles push water with their paddle like limbs. یِتھَے کٔنۍ ٹٔٹٕلٕز چھِ آسان، أمِس چھِ کھۄر آسان، أمِس چھِ کھُلہٕ آسان یِم کھۄر، یِمَن چھِ وَنان پیڈلٕز۔ یہِ چھِ کیٛاہ چھِ، ییٚلہِ یہِ پَکان چھِ، یہِ چھُ آب لایان پَتھ کُن۔ یِتھ کٔنۍ اَکھ سِوِمَر چھُ، سِومِنٛگ کَرنہٕ وِزِ چھِ وٕچھان أسۍ، اَکھ اِنسان چھُ اَتھو سۭتۍ آب لایان پَتھ، تیٚلہِ چھُ سُہ برٛونٛہہ کُن پَکان۔ یِتھَے کٔنۍ چھِ أمِس تہِ آسان یِم کھُلہٕ کھۄر، یہِ چھِ آبَس دِوان پَتھ کُن، پَتھ کُن، پانہٕ چھِ پَکان یہِ برٛونٛہہ کُن۔ Or flippers to swim. Fish and crabs have gills to breathe in water. دوٚیِم پویِنٛٹ، یِم چھِ آبَس منٛز روزان چھِ، أسۍ چھِ وَنان اینِمَلَن چھِ ضروٗرت آکسیٖجَن، یِمَن تہِ چھِ آکسیٖجَن ضروٗرت، آبَس منٛز چھُ یِمَن روزُن۔ آبہٕ منٛز چھِ یِمَن آکسیٖجَن کَڑُن، یِمَن کُس دِیہِ آبہٕ منٛز آکسیٖجَن کٔڑِتھ واٹَر اینِمَلَن؟ گوٚو، یِمَن گژھن آسٕنۍ الگ آرگَن اَمہِ خٲطرٕ، یِمَن چھُ آسان گِلٕز۔ أسۍ چھِ وٕچھان یِم کَنو کَنۍ چھِ آسان تِم یِمَن، تِمَن چھِ وَنان گِلٕز۔ یِم چھِ ٲسہٕ کِنۍ آب چٮ۪وان، پَتہٕ چھِ تَپٲرۍ ترٛاوان نٮ۪بَر۔ یِمَن گِلزَن منٛز چھُ آسان یِمَے کومبٕس، تِمَن چھِ یہِ صلٲحیت آسان، یِم چھِ یِمو سۭتۍ آبہٕ منٛزٕ آکسیٖجَن کَڑان۔ گوٚو واٹر اینِملن گژھِ، ایکویٹِک اینِملن گژھِ ضروٗری آسٕنۍ تِم گِلٕز۔ تَمے سۭتۍ چھِ یِمن یہِ صلٲحیت آسان، یِم چھِ اَمہِ آبہٕ منٛز آکسیجن ہٮ۪کان ایبزارب کٔرِتھ۔ سُہ چھُ آسان ڈِزالو تَتھ منٛز گوٚمُت آکسیجن، یعنی کہِ ایٹماسفیرُک آکسیجن چھُ آبَس سۭتۍ گژھان ڈِزالو۔ پَتہٕ چھُ یِم اینِمل سُے آکسیجن چٮ۪وان۔ آبَس چھِ یِوان سُے آکسیجن۔ گوٚو اَمہِ خٲطرٕ گژھِ آسُن تیٚلہِ سپیشل آرگن، یُس آبہٕ منٛز یہِ ڈِزالوڈ آکسیجن ایبزارب دِیہِ یِمَن کٔرِتھ۔ گوٚو سُہ چھُ آسان gills. Fish and crabs have gills to breathe in water. گوٚو یِمَن چھِ، کریبسن تہٕ بیٚیہِ فِشن چھُ آسان تیٚلہِ ضروٗری gills. Turtles and crocodiles have lungs to breathe. Crocodile تہِ چھُ وٕچھان، ٹٔٹلٕز، تہٕ یِمَن دۄن کیٛاہ چھُ آسان؟ یِمَن چھِ لنٛگٕس آسان۔ گوٚو لنٛگسَن چھَنہٕ یہِ صلٲحیت کہِ یِم ہٮ۪کَن آبہٕ منٛزٕ یہِ چٮ۪تھ آکسیجن۔ تیٚلہِ کیٛاہ کَرَن یِم؟ تیٚلہِ چھُ یِمَن اَیرَس کُن کھَسُن تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یِم یہِ آسان چٮ۪وان آکسیجن۔ گوٚو lungs, they take out their nose above water and breathe air. اگر یِم آبہٕ منٛز چھِ پَکان آسان، یِمَن چھِ پٮ۪وان پَنٕنۍ نوز ہیوٚر کُن کھالٕنۍ، تیٚلہِ چھِ یِم ہوا چٮ۪وان تہٕ تَمہِ منٛز چھِ یِم ضروٗری آکسیجن چٮ۪وان پَتہٕ۔ گوٚو یِمَن چھِ لنٛگٕس آسان، ٹٔٹلٕز اینڈ کرٛوکوڈایلٕز۔ اَمہِ پَتہٕ ترٛیٚیِم قٕسٕم، ایمفیبینز۔ ایمفیبینز گٔے تِم اینِمل یِم دۄنوٕنی جایَن چھِ روزان، آبَس منٛز تہِ تہٕ لینڈَس پٮ۪ٹھ تہِ۔ Frogs, toads and salamanders live on both land and in water. یعنی کہِ یِم فراگٕس چھِ، ٹوڈٕس چھِ وغیرہ، یِم چھِ روزان دۄنوٕنی جایَن، آبَس منٛز تہِ تہٕ لینڈَس پٮ۪ٹھ تہِ۔ The tadpoles of frog have gills to breathe in water. گۄڈٕنیُک سٹیج چھُ آسان یِمَن فراگسَن، یِمَن یِم بَچہِ چھِ آسان، تِمَن چھِ وَنان ٹیڈپولٕز، یَتھ وَنان أسۍ، کٲشِر پٲٹھۍ چھِ وَنان تِمَن ٹینٛگہٕ لَچہِ۔ تِم کیٛاہ چھِ آسان؟ تِم چھِ زٮ۪وان آبَس منٛز۔ گوٚو ییٚلہِ گۄڈٕنیُک سٹیج فراگس آسان چھِ، سُہ چھُ آبہٕ پٮ۪ٹھَے سٹارٹ گژھان۔ تَمہِ ساتہٕ گژھِ ضروٗری آب آسُن، تیٚلہِ ہٮ۪کَن یِمہٕ پَنٕنۍ جنریشن بٔڑرٲوِتھ۔ گوٚو گۄڈٕنیُک سٹیج، تِمَن چھِ وَنان لاروا، کٕہُنٛد؟ ٹیڈپولسَن ہٕنٛدۍ۔ سُہ کَتہِ چھُ آسان؟ سُہ چھُ آبَس منٛز آسان۔ گوٚو ییٚلہِ آبَس منٛز آسہِ، تٔمِس گژھِ آسُن تَمہِ ساتہٕ گِلٕز۔ تیٚلہِ ہٮ۪کہِ سُہ تَتہِ زِندٕ روٗزِتھ آبَس منٛز۔ While on land, the adult frogs jump and leap and breathe through lungs. اَمہِ پَتہٕ ییٚلہِ یِم بٔڑۍ چھِ گژھان، تَمہِ پَتہٕ چھِ یِمَن ایڈَلٹ بَنان، یعنی کہِ ٹیڈپولٕز چھِ پَتہٕ بَنان ایڈَلٹ فراگ، بٔڑ مِنۍ بَنان۔ پَتہٕ چھُ سُہ آبہٕ منٛز نیران تہٕ روزان چھُ زٔمیٖنَس پٮ۪ٹھ۔ اَمہِ ساتہٕ چھُ أمِس آسان لنٛگٕس۔ گوٚو ہُمہِ ساتہٕ چھُس گِلٕز، پَتہٕ چھُس لنٛگٕس۔ گوٚو أمِس چھُ خۄدا صٲبَن دۄنوَے چیٖز فیسَلٹی تھٲومٕژ، گِلٕز تہِ تہٕ لنٛگٕس تہِ۔ گۄڈٕنٮ۪تھ لاروا سٹیجَس منٛز چھُ آسان یِمَن گِلٕز تہٕ پَتہٕ چھُ آسان یِمَن لینڈَس پٮ۪ٹھ lungs. They also swim in water with their webbed feet and breathe through their moist skin. وۄنۍ ییٚلہِ بٔڑ فراگ آبَس منٛز دوٚیمہِ لَٹہِ وَسان چھِ، تَمہِ ساتہٕ چھِ سُہ آکسیجن ہٮ۪کان ایبزارب کٔرِتھ سِکنہٕ سۭتۍ۔ گوٚو سِکنہٕ سۭتۍ، یہِ تہِ چھِ أمِس یہِ صلٲحیت۔ گوٚو یِم چھِ ترٛیٚیو طریٖقو سۭتۍ ہٮ۪کان یہِ، أمِس کیٛاہ چھِ اَتھ وَنان، آکسیجن ٹریپ کٔرِتھ، ایبزارب کٔرِتھ، گِلزو سۭتۍ، لنٛگسو سۭتۍ یا سِکنہٕ سۭتۍ۔ کٔمِس منٛز؟ فراگَس منٛز۔ اَمہِ پَتہٕ D part, arboreal animals. These animals live on the branches of trees most of their time. یِم گٔے تِم اینِمل یِم پَنٕنۍ زِندگی چھِ گُزاران کَمَن پٮ۪ٹھ؟ ٹرٛیٖزَن پٮ۪ٹھ۔ مثلاً، they have powerful legs and arms. یِمَن چھِ آسان طاقتور لیگس بیٚیہِ آرمٕز، نَرِ تہٕ بیٚیہِ زَنٛگہٕ۔ Monkeys, tree lizards, flying squirrels and opossums et cetera are arboreal animals. Monkeys چھِ وٕچھان تُہۍ، تِم چھِ اَکہِ کُلہِ پٮ۪ٹھ بیٚکِس کُلِس وۄٹھ لایان، پَتہٕ چھِ تِم اَلوُنٛد ترٛاوان پَنُن پان۔ گوٚو تِمَن چھُ آسان strong legs, powerful legs and arms. یِتھَے کٔنۍ چھِ لیزٲرڈس آسان، tree lizards, flying squirrels and opossums are arboreal animals. گوٚو یِم کُلٮ۪ن پٮ۪ٹھ روزان چھِ، تِمَن وَنو آربوریل animals. Monkeys use their tails to grip branches and hang down for swinging. یِم مونکیٖز چھِ آسان، تِم چھِ پَنٕنۍ لٔٹ تھاوان أکِس لَنجہِ ؤٹھِتھ تہٕ پَتہٕ چھِ پَنُن پان ترٛاوان اَبہٕ زَن، اَلوُنٛد ترٛاوان۔ Sharp claws help squirrels and lizards to climb the trees. یِم لیزٲرڈس آسان چھِ، تِمَن چھِ آسان کلاز، تِم نَم یِم آسان چھِ، زیٖٹھۍ نَم آسان چھِ کھۄرَن، تِم چھِ تِمَن ہیٚلٕپ کَران ہیوٚر کُلِس منٛز، کُلِس پٮ۪ٹھ کھَسنہٕ خٲطرٕ۔ لیزٲرڈسَن تہِ چھِ آسان تِم شارپ کلاز، تِم چھِ تِمَن ہیٚلٕپ کَران ہیوٚر کھَسنہٕ خٲطرٕ۔ E part, aerial animals. Aerial, یِم ہواہَس منٛز آسان۔ Birds, bats and some insects are aerial animals. Birds چھِ روزان سٲلِم ہواہَس منٛز آسان پَکان اورٕ یورٕ، یا بیٹس، یِم شامَس چھِ أسۍ وٕچھان، تِم چھِ ہواہَس منٛز آسان نَژان، اَنہِ گَٹہِ منٛز آسان نَژان۔ بیٹس اینڈ سَم اِنسیکٹس، بیٚیہِ اِنسیکٹس، یِم تہِ چھِ ہواہَس منٛز آسان۔ These animals spend a lot of time in the air. یِم چھِ پَنُن میکزِمم ٹایم گُزاران ہوہَسٕے منٛز۔ So they have wings to fly. اَمہِ پَتہٕ ہوہَس منٛز پَکنہٕ خٲطرٕ گژھن آسٕنۍ وِنٛگٕس، پَکھ۔ زٔمیٖنَس پٮ۪ٹھ پَکنہٕ خٲطرٕ گژھن آسٕنۍ لیگٕس، آبَس منٛز پَکنہٕ خٲطرٕ گژھن فِنٕز۔ یِتھَے کٔنۍ چھِ ہوہَس منٛز پَکنہٕ خٲطرٕ گژھن آسٕنۍ پَکھ۔ Their bones are light and hollow. یِم یِم أڈجہِ چھِ، یِم کیٛاہ گژھن آسٕنۍ؟ یِم گژھن لۄژٕ آسٕنۍ، بیٚیہِ گژھن آسٕنۍ یِم کھۄکھرِ، خٲلی أنٛدرٕ، hollow, empty. Their boat shaped body helps them to push through the air. یِمَن یُس باڈی ڈِزاین چھِ آسان، شیپ آسان چھِ، یہِ گژھِ آسٕنۍ بوٹ شیپڈ، یعنی کہِ بُتھِ گژھِ آسٕنۍ یہِ پویِنٹِڈ، بُتھِ گژھِ آسٕنۍ یہِ زٲیِج، منٛزَس گژھِ آسٕنۍ برٛاڈ، پَتہٕ گژھِ بیٚیہِ آسٕنۍ ٹیل۔ یہِ بُتھِ زٲیِل آسُن، پٮ۪نسَلٕکۍ پٲٹھۍ ٹِپ آسُن بُتھِ، مثلاً بیٖک، ہٮ۪ڈ، اَمہِ پَتہٕ چھِ پَکھ تہٕ پَکھ یِم بَڑان۔ یہِ چھِ یِمَن ہیٚلٕپ کَران ہوا مٔنٛزۍ پَکنَس۔ Many birds have such toes and claws that help them to perch on the branches of tree safely. یِم یِمَن یِم چھِ آسان کلاز، سُہ چھُ تِمَن ہیٚلٕپ کَران۔ کَتھ منٛز؟ تِم چھِ کُلٮ۪ن ہٕنٛدٮ۪ن یِمَن برٛانچَن پٮ۪ٹھ بیٚہوان، بنٛد تھاوان پَنُن پان، سیف روزان تیٚلہِ۔ Adaptations for food. اَمہِ پَتہٕ پَرو أسۍ کَمہِ خٲطرٕ؟ Adaptations for food. غذا خٲطرٕ کٕم اَڈاپٹیشَن گٔمٕتۍ۔ گۄڈٕنٮ۪تھ وٕچھو اَسہِ ہیبِٹیٹ خٲطرٕ، وۄنۍ وٕچھو أسۍ غذا خٲطرٕ۔ اِنشاء اللہ یہِ پَرو أسۍ بیٚکِس ویٖڈیوَس منٛز۔